بسم اللہ الرحمن الرحیم۔ شروع اللہ تعالیٰ سٕنٛدِ پاک تہٕ مُقدس ناوٕ سۭتۍ۔ سٲری حمد و ثنا أمِس بے نیاز ذوالجلال سٕنٛدِ، یِہنٛدِس دستِ قدرتس اندر سٲنۍ زندگی چھِ، سون موت چھُ، سون نشو نما چھُ، یُس سون مٲلِک چھُ، یُس سون خالق چھُ۔ تہٕ کرور بدی درود سلام بحضور سرور کائنات حضرت محمد مصطفیٰ صلی اللہ علیہ وسلمن ہٕنٛدِس عظیم تہٕ مُقدس روحس پٮ۪ٹھ۔ یاسین چینلہِ اندر چھُ تمام ناظرینن ہُنٛد استقبال۔ قرآن عظیمٕچ آیت چھِ، "فی عن صلاتہم ساہون"۔ افسوس چھُ تٔمِس نمٲزِس، ییٚمِس نہٕ پننہِ نمازِ ہٕنٛز پتہ لٔج۔ تہٕ ٹٲٹھِس نبیَس صلی اللہ علیہ وسلم سُنٛد مُقدس حدیث، "لا صلاة الا بحضور القلب"۔ چھنہٕ تٔمِس شخصس نمازٕے، ییٚمِس نہٕ حضوٗرِ قلب آسہِ۔ تہٕ ناظرین کرام، بیٚیہِ اَکہِ لَٹہِ چھُس بہٕ تۄہہِ تمام ناظرینن مایہِ بٔرٕژ سلام کران، پننٮ۪ن شفیقن رفیقن، تہٕ تۄہہِ سۭتۍ کرو کینٛہہ لولٕچ کتھا وٕنکٮ۪ن۔ کیٛاہ گٔے پنٕنۍ نماز؟ یہِ چھےٚ طریٖقتٕچ چینل، طریٖقتُک شرح ونہٕ بہٕ، طریٖقت کہِ اعتبار ونہٕ بہٕ، یُس زن تصوف چھُ۔ تہٕ سون محبوب چھُ فرماوان ذوالجلال کہِ افسوس ہسا چھُ أمِس نمٲزِس، أمِس لٔج نہٕ پننہِ نمازِ ہٕنٛز پتہ کینٛہہ، أمِس ہسا تٔج پنٕنۍ نماز پرٛزناوٕنۍ کینٛہہ۔ اتھ پٮ۪ٹھ چھُ مےٚ اکہِ دۄہ پوٗرٕ اتھ سورہ پاکس پٮ۪ٹھ یتھ چینلہِ پٮ۪ٹھ اکھ ویڈیو ترٛوومُت۔ تہٕ تتھ منٛز چھُ مےٚ یتیٖم سٕنٛز ذِکر تہِ کٔرمٕژ، کہِ یتیٖم ہسا چھُ بذٲتی سون روح۔ یِہوٚے ہسا چھُ ییٚتہِ پردیسی، یہِ ہسا چھُ أمۍ سٕے یتیٖم سُنٛد ؤنِتھ سورُے۔ یہِ ہسا چھُ خدایہِ ذوالجلال ونان، "الم یجدک یتیما فآوی ووجدک ضالا فہدی"۔ اے ٹاٹھہِ نبی صلی اللہ علیہ وسلم، مےٚ لوٚبُکھ ژٕ یتیٖم تہٕ کٔرمَے حفاظت، نادار لوٚبنکھ تہٕ توانگر کوٚرمَے عطا۔ تہٕ وۄنۍ یُتھ نہٕ ژٕ تہِ یتیٖمس سۭتۍ جھگڑٕ کرکھ۔ تہٕ یہِ چھُ یہِ حظ یہِ یتیٖمس مُتعلق ؤنِتھ، یتیٖمن پٮ۪ٹھ کٔرۍزیو رحم۔ تہٕ سُہ چھُ مےٚ یتھ پٮ۪ٹھ ترٛوومُت کہِ سُہ چھُ پننِس روحس مُتعلق ؤنِتھ، دِلو چھُے موسوٗم شُر رلناوُن، کونو چھُکھ بوزان، یہِ نا چھُے بوزان ہو تے ہو۔ یعنی انعام صٲب سون، میون محبوب شاعر، تہِ اُکُن اِشارٕ کران کہِ یہِ ہسا چھُ موسوٗم، روح چھُ موسوٗمٕے۔ تہٕ سۄ ہن چھِ مےٚ ؤنمٕژ، تہٕ وٕنکٮ۪ن وَنہٕ بہٕ تۄہہِ نٮ۪مازِ مُتعلِق کَتھ کہِ جلال الدین روٗمی رحمتہ اللہ علیہ چھُ اَسہِ حقیٖقتٕچ نٮ۪ماز سمجھاوان۔ یہِ مےٚ مثنوی تل فِکرِ توٚر تہٕ تۄہہِ باین سۭتۍ کَرٕ بہٕ شیئر کہِ کیٛاہ گٔے پَنٕنۍ نٮ۪ماز۔ جلال صٲب چھُ لیکھان، اکھ خۄجہِ ہسا اوس، أمِسٕے ہسا ٲس خاندارِنۍ گرِ، تہٕ پتہٕ ہسا ٲس أمِس داے تہِ گرس منٛز، أمِس اوس أمِس دایہِ سۭتۍ محبت گوٚمُت تہٕ یہِ اوس یژھان أمِس سۭتۍ مُلاقات کرنُک۔ تہٕ خاندارِنۍ ٲسٕس نہٕ أمِس کُنتھ وَتھ دِوان کینٛہہ، یہِ ٲس أمِس کَوَس آسان ہمیشہ۔ اَکھ دۄہ ہسا بَنیو، یِم ہسا گٔے یارٕ بَل پَلو چھَلنہِ، یہِ داے تہٕ أمۍ سٕنٛز خاندارِنۍ۔ پَلو چھَلان چھَلان ووٚنُم أمِس دایہِ، دوٚپنَس، "ہَتے مےٚ گوٚو گَرِ کیٛاہ تام چیٖز مٔشِتھ، ژٕ گژھ گَرٕ تہٕ سُہ چیٖز اَن تَتہِ یوٗرۍ۔" یہِ چھُ جلال صٲب لیکھان مثنوی پاکَس منٛز، اَسہِ سَمجھاوان پَنٕنۍ نٮ۪ماز کیٛاہ گٔے۔ تہٕ یہِ ہسا آیہِ واپس یہِ داے تہٕ وٲژ گرٕ۔ کینٛہہ ٹایم گوٚو، 10 مِنٹ گٔیا، 15 مِنٹ گٔیا، خۄجہِ سٕنٛدِ خاندارنہِ پیوٚو یاد، دوٚپُن، "یَتھ بہٕ وُمرِ ٲسٕس رٲچھ کران، آز گوٚو شاید تی۔ خۄجہِ چھُ گرِ کُنُے زوٚن، مےٚ سوٗز سۄ گرٕ تہٕ وۄنۍ کیٛاہ کرٕ بہٕ؟" تہٕ یہِ دورے پتَے تہٕ وٲژ گرٕ پنُن۔ ییٚلہِ یہِ ہیٚرِ کھٔژ، خۄجَن بوٗز ہیٚرِ کھسنٕچ آہٹ، پرٛزنٲوٕن یا قدمن ہٕنٛز دُبراے بوٗزٕن تہٕ دوٚپُن، "وۄنۍ کیٛاہ کرٕ بہٕ؟" أمِس آو نہٕ آیڈیا کِہیٖنۍ تہٕ أمۍ لگٲو نٮ۪ماز، کوٚرُن اللہ اکبر تہٕ لٲجِن نٮ۪ماز، چھُ نٮ۪مازِ منٛز۔ تہٕ ہُہ ییٚلہِ اندر ژاے، أمۍ ییٚلہِ دروازٕ ترٛوو تہٕ اَتہِ وُچھُن خۄجہِ نٮ۪ماز پران، دوٚپُن، "اما خۄجے نٮ۪ماز پران چھُ، یہِ کیٛاہ قٕصہ چھُ چلان؟" یہِ چھُ سونٛچان، دایہِ کُن دِژٕن نظر، یہِ تہِ وُچھان أتھۍ کمرس منٛز تہٕ أمِس وُچھان نہٕ پوزِشن ٹھیٖک کینٛہہ۔ یہِ گٔے ششپنجس منٛز، دوٚپُن، "اما کیٛاہ دٔلیٖل چھِ یہِ؟ خۄجہِ چھُ نٮ۪مازِ منٛز تہٕ ییٚمِس چھُنہٕ یہِ یپٲرۍ۔" بہرحال، اَتہِ پٮ۪ٹھ چھِ اَتھ تِم الفاظ یِم نہٕ بہٕ ییٚتہِ اَتھ چینلہِ پٮ۪ٹھ ہٮ۪کہٕ دۄہرٲیِتھ کینٛہہ کہِ جلال صٲب کیٛاہ چھُ وَنان۔ تہٕ ٲخرس پٮ۪ٹھ ووٚن خۄجہِ سٕنٛزِ زنانہِ خۄجَس، دوٚپنَس، "خۄجا، آز گٔے وُمرِ ہٕنٛز نٮ۪ماز قبوٗل۔" تی چھُ اَسہِ جلال صٲب پَتہٕ سَمجھاوان ٲخرس پٮ۪ٹھ۔ تہٕ دوٚپنَس، "وُمرِ اوسُکھ ژٕ اَتھ نٮ۪مازِ ہٕنٛدِس تلاشَس منٛز، ژےٚ ٲسٕے نہٕ نٮ۪ماز قبوٗل گژھان کینٛہہ، مگر آز گٔیی قبوٗل۔" یعنی بِذٲتی چھُ اَسہِ جلال الدین روٗمی رحمتہ اللہ علیہ ہیٚچھناوان کہِ ییٚمیُک ژےٚ تمنا چھُ، ییٚمیُک ژےٚ محبت چھُ، یُس ژےٚ ارمان چھُے أنٛدرٕ، سۄے ہسا گٔے نٮ۪ماز۔ تَمہِ کُے چھُ ذوالجلال وَنان، "فی عن صلاتہم ساہون"، افسوس چھُے ژےٚ لٔجی نہٕ پننہِ نٮ۪مازِ ہٕنٛز پَے، ژےٚ تٔگی نہٕ پنٕنۍ نٮ۪ماز پرٛزناوٕنۍ، ژےٚ توٚگُے نہٕ پرٛزناوُن مےٚ کَس سۭتۍ اوس محبت کَرُن، مےٚ کَمیُک تمنا اوس کَرُن، مےٚ کَمیُک ارمان گوٚژھ آسُن، یہِ نہ سا توٚگُے نہٕ ژےٚ پرٛزناوُن کینٛہہ۔ ژےٚ ہسا پرٛزنووُتھ دُنیا، ژےٚ پرٛزنٲیِتھ نیٚبٕرۍ پارٹی، ژےٚ پرٛزنٲیِتھ نیٚبرِ بدل بدل، بہرحال تِمن نہٕ وَنہٕ بہٕ وٕنکٮ۪ن کینٛہہ۔ ژےٚ ہسا اوٚنُتھ بدل چیٖزس ایمان۔ مگر ژےٚ تہِ نہ سا توٚگُے پرٛزناوُن کینٛہہ، یہِ ژےٚ پرٛزناوُن اوسُے۔ یہِ زن جلال صٲبن اتھ معنی کوٚر کہِ ییٚمِچ اَسہِ چاہت چھِ آسان، ییٚمیُک اَسہِ ارمان چھُ آسان دِلس منٛز، نٮ۪ماز گٔے سۄے۔ خۄش قسمت چھِ تِم لُکھ، قسمت وٲلۍ چھِ تِم لُکھ، یِمن زن اللہ ذوالجلال سُنٛد محبت چھُ دِلس منٛز، یِمن زن پلان چھُ دِلس منٛز صرف أمۍ سُنٛد محبت، باقٕے نہٕ کِہیٖنۍ۔ یِم زن أہنٛدِس محبتس منٛز فِدٲے گٔے، یِم زن أہنٛدِس حُسنس پونپٕرۍ بنے، یِمو پننِس پانس پروان بنوو تہٕ أہنٛدِس نوٗرس کٔرِکھ گتھ۔ خۄش قسمت چھِ تِم لُکھ، یِمن زن یہِ ارمان چھُ دِلس منٛز کہِ أسۍ کر وٕچھون پنُن ذوالجلال، پنُن مٲلِک، پنُن صاحب، پنُن عظیٖم شہنشاہ، ییٚمۍ أسۍ پٲدٕ چھِ کٔرمٕتۍ، یُس سون رٲچھ در چھُ، یُس اَسہِ قدمس قدمس حفاظت چھُ کران، یِہنٛدِس دستِ قۄدرتس اندر یہِ سورُے نشو نما چھُ چلان، یہِ کاینات چھِ چلان، یِم سٹار چھِ چلان، گلیکسیز چھِ چلان، آب چھُ چلان، سمندر چھِ چلان، پہاڑ چھِ چلان، درخت چھِ چلان، سورُے کینٛہہ چھُ أمِس عظمت وٲلِس تہٕ شانہٕ وٲلِس خۄدایہِ سٕنٛز ذِکر کران، بیان کران۔ مگر تتھ چھِ لگان بینا چشمہٕ وٕچھنس۔ قسم وحدہ لا شریک سُنٛد چھُم، تہنٛدِ ذوالجلالی ہُنٛد، ہر کانٛہہ چیٖز چھُ اللہ تعالیٰ سٕنٛدِ ذِکرِ منٛز محو۔ مےٚ چھُ أتھۍ یِوان برابر کہِ یہِ چھُ اللہ تعالیٰ سٕنٛز باوتھ کران، یہِ چھُ اللہ تعالیٰ سٕنٛز ذِکر کران۔ تِکیازِ قرآنِ عظیٖمٕچ آیت چھِ، محبوٗب چھُ پانہٕ فرماوان، "سبح للہ ما فی السماوات و ما فی الارض وہو العزیز الحکیم۔" یہِ تہِ کینٛژھا زٔمیٖنن آسمانن منٛز پٲدٕ چھُکھ آمُت کرنہٕ، تہِ ہسا چھُ میٲنۍ پٲکی بیان کران، تِم ہسا چھِ میانہِ ذِکرِ منٛز چلان۔ یہِ چھِ آیت ؤنِتھ۔ تہٕ اَمے اعتبارٕ چھُ نوٗر الدیٖن صٲبن تہِ ووٚنمُت سٲنۍ نُندٕ لالن کہِ صاحب چھُ کُنُے، ناو چھُس لچھا، ذِکرِ روٚس کانٛہہ کچھا چھا، عمر وٮ۪نتن اَکے پچھا، رِزقہٕ روٚس کانٛہہ مچھا چھا۔ نوٗر الدیٖن صٲب تہِ اوس یہِ برابر زانان کہِ یہِ تہِ کینٛژھا ییٚتہِ چھُ، یہِ ہسا چھُ اللہ ذوالجلال سٕنٛدِ ذِکرِ منٛز محو۔ کتھ ذِکرِ منٛز؟ سۄ چھِ عٲرفن پتہ، سۄ چھِ عاشقن پتہ، کۄس ذِکر چھِ یِم کران، اللہ تعالیٰ سٕنٛز باوتھ کران، تہنٛدِ آسنٕچ باوتھ کران۔ تہٕ ونان اوسُس بہٕ کہِ اگر ہر کانٛہہ چیٖز اللہ تعالیٰ سٕنٛدِ ذِکرِ منٛز آلریڈی چلنٕے چھُ، تیٚلہِ آسہِ انسان تہِ تتھ ذِکرِ منٛز چلان؟ بالکل چھُ چلان۔ کیازِ تتھ چھُ جلال صٲبن بیٚیہِ جایہِ فرمومُت کہِ یتھ زمانس منٛز ٲسِو، تۄہہِ ہسا ییٖوٕ اکھ خوشبوٗ اکھ، تتھ خوشبوٗ سۭتۍ ہسا کٔرۍزیو پنُن پان وابستہٕ۔ یِتھ نہٕ خوشبوٗ یی تہٕ نیرِ، تۄہہِ لگِوٕ نہٕ پَیی، نۄقصان ہسا گژھِوٕ۔ تِمن دۄہن ہسا ٲسۍزیو ہوشٕکۍ کن تھاوان، یُتھُے خوشبوٗ یی، تتھ ہسا کٔرۍزیو تھپھ۔ یعنی یہِ اللہ ذوالجلال چھُ ونان کہِ میانہِ رزِ کٔرِو یِکوَٹہٕ تھپھ تہٕ یِیِو مےٚ کُن، تفرق مہ ترٲیِو پانہٕ ؤنۍ۔ سۄ چھِ سۄے رز، سۄے ذِکر، یۄس زن سٲرسٕے جہانس تیٖلِتھ چھِ۔ پاک ذِکر یۄس زن تورے چھِ یِوان۔ تہٕ وٕنکٮ۪ن اوسُس بہٕ ونان کہِ جلال صٲبن کوٚر نٮ۪مازِ معنی، دوٚپُن، نٮ۪ماز ہسا گٔے ارمان۔ ییٚمیُک ژےٚ ارمان چھُ، یِہوٚے ہسا گٔے اصلی نٮ۪ماز۔ اتھ چھُ تاجدار دو عالم صلی اللہ علیہ وسلم ہُنٛد حدیث تہِ کہِ انسان وۄتھِ قیامت کہِ دۄہ تٔتھۍ سۭتۍ، ییٚمیُک أمِس محبت آسہِ۔ کیٛاہ واقعی اگر اَسہِ اللہ ذوالجلال سُنٛد محبت چھُ، واقعی اگر پیغمبرن ہُنٛد محبت چھُ اَسہِ، اولیاہن ہُنٛد محبت چھُ اَسہِ، تیٚلہِ آسو أسۍ تِمنٕے سۭتۍ، اَتھ چھُنہٕ کانٛہہ شکٕے، تِکیٛازِ یہِ کوٚر قرآنِ عظیٖمن تہِ صاف، یہِ کوٚر ٹٲٹھۍ نبیَن صلی اللہ علیہ وسلمن تہِ صاف۔ اَتھ کوٚر جلال صٲبن تہِ اَتہِ پھُٹ سمجھٲوٕنۍ اَتھ حکایاتس منٛز، دوٚپُن، خۄجس ہسا اوس ارمان أمِس دایہِ سۭتۍ مُلاقات کرنُک، یِہوٚے ہسا ٲس أمۍ سٕنٛز نٮ۪ماز بنیمٕژ۔ تہٕ تی ووٚنُس پتہٕ خاندارنہِ، دوٚپنس، خۄجا، آز گٔیی سٲرٕے نٮ۪ماز قبوٗل، نتہٕ اوسُکھ آز تام ہۄچھے نٮ۪ماز پران۔ بہرحال، اتھ چھُ نیٚبٕرۍ یہِ جلال صٲب اَسہِ حوالہٕ دِوان، اتھ چھُ معنی أنٛدرٕ بدل، داے تہِ چھِ بدل، خاندارِنۍ تہِ چھِ بدل، خۄجہِ تہِ چھُ بدل۔ سۄ چھِ باکمال عٲرفن پتہ، یہِ کیٛاہ چھُ جلال صٲب سمجھاوان۔ مگر نیٚبٕرۍ تہِ چھُ اَسہِ یہِ جلال صٲب اَتٮ۪تھ یہِ ہسا یہِ انڈرسٹینڈ کران، اَسہِ منٛز ایکسپلین کران کہِ تُہۍ وٕچھِو، ییٚمیُک تۄہہِ تمنا چھُو، نٮ۪مازو چھُو سُے۔ تِیو فرموو تاجدار دو عالم صلی اللہ علیہ وسلم، دوٚپُن، "لا صلاة الا بحضور القلب۔" یتھ کُن ژےٚ قلب حٲضِر چھُے، یتھ کُن ژےٚ قلب جُڑِتھ چھُے، ییٚتٮ۪تھ ژےٚ حضوٗرِ قلب چھُے، سۄے چھے نٮ۪ماز۔ اگر نہٕ چھُے تہٕ تیٚلہِ چھے نہٕ نٮ۪مازٕے۔ یعنی تتٮ۪تھ تہِ چھُ نٮ۪مازِ نیران معنی انسان سٕنٛز چاہت، أمۍ سٕنٛز کٔشِش۔ پتہٕ ییٚلہِ اتھ اندر اژو، اتہِ یی اکھ سمندرا اکھ نیٖرِتھ علم۔ مگر فی الحال ہٮ۪کو أسۍ یی ؤنِتھ کہِ ارمان، یہِ زن سانٮ۪ن عٲرفن ژجہِ پتہٕ کرٛٮ۪کہٕ نیٖرِتھ، أہنٛدِس عشقس منٛز، أہنٛدِس حُسنس تعریٖف کٔرِکھ، أہنٛدٮ۪ن صفاتن کرِ ہے نہٕ، تعریٖفن لایق چھُنہ۔ وٕنۍ کۭتیاہ تعریٖفٕے آیہِ أمِس کرنہٕ، یوٚتامَتھ یہِ کاینات چلہِ، توٚتامَتھ یُس تہِ کانٛہہ عاشقا یی، سُہ کرِ أہنٛدِس حُسنس تعریٖف۔ گوٚژھُس نہ کرُن، چھُنہ تیُتھ عظیٖم شہنشاہ سون ذوالجلال۔ چھَس نہ تِژھ دسترس، ییٚمۍ یوٗتاہ پٲدٕ کوٚر۔ اگر پننِسٕے پانس أسۍ نظر دِمو، لَچھِ بٔدی سسٹم چھِ اَسہِ منٛز پٲدٕ کٔرِتھ۔ اکھ اکھ سسٹم لگہِ کرور کرور رۄپیہِ، تَمہِ کھۄتہٕ تہِ زیادٕ۔ کرور گوٚو نہٕ گۄڈٕنٮ۪تھ کِہیٖنۍ، تِکیٛازِ کرور بوٚدُے خرچٲیِتھ تہِ چھُنہٕ تیُتھ سسٹم بننٕے یُتھ اللہ ذوالجلالن پننہِ قۄدرت سۭتۍ اَسہِ منٛز پٲدٕ چھُ کوٚرمُت۔ توے چھُ یہِ عظیٖم شہنشاہ مولایہِ کائنات حضرت علی المرتضیٰ کرم اللہ تعالیٰ وجہہ چھُ فرماوان کہِ اللہ تعالیٰ چھُنہٕ اَمہِ اعتبار عبادتس لایق کینٛہہ کہِ یہِ چھُ سانہِ کامہِ کران یا أمِس نِش چھُ جنت جہنم، بلکہِ ہسا چھُ یہِ ذاتہٕ کہِ اعتبار عبادتس لایق۔ یہِ ہسا چھِ عظیٖم ذاتٕے تِژھٕے، یہِ ہسا چھُ عظیٖم شہنشاہی تیُتھُے، أمِس کُن ہسا چھُ سر بسجود اَسہِ گژھُن۔ تہٕ خۄش قسمت چھِ تِم لُکھ یِم أمِس کُن سر بسجود گٔے، یِمو أمِس سجدٕ کوٚر۔ یہ ایک سجدہ ہے جسے تو گراں سمجھتا ہے اقبال، ہزار سجدوں سے آدمی کو ملتی ہے نجات۔ تیرے سجدے تجھے کہیں کافر نہ کر دے اقبال، تو جھکتا کہیں اور ہے، سوچتا کہیں اور ہے۔ یعنی یہِ جلال صٲبن اتھ حکایتس منٛز سمجھٲے، تی چھُ اقبال تہِ ونان۔ دپان، ژےٚ چھُے دِلس منٛز خبر کمہِ چیٖزُک تمنا، ژےٚ چھُے دُنیہٕکۍ تمنا دِلس منٛز، اتہِ چھُکھ سجدٕ کران۔ کم سجدٕ چھُکھ کران؟ یِم بناونی کٲفِر یِم سجدٕ۔ بہرحال اوسُس بہٕ وٕنکٮ۪ن ونان جلال الدین رومی رحمتہ اللہ علیہ مثنوی پاکس منٛز، جلال صٲب چھِ لیکھان، دپان، اکھ عاشق ہسا اوس معشوق سٕنٛدِس انتظارس منٛز واریاہس وقتس۔ واریاہ لٹہِ ہسا سوٗزنس خط وط تہٕ دوٚپنس، "سون یہِ، سون یہِ"، تہٕ یہِ نسا اوسُس نہٕ یِوان کینٛہہ۔ ییٚلہِ ہسا سٮ۪ٹھاہ عاجزی کٔرٕن تہٕ پتہٕ ہسا تھوٚوُس أمۍ اکہِ دۄہ ٹایم پنٕنۍ معشوقن، دوٚپنس، "نیر سا، آز یِمے بہٕ ضروٗر۔" دوٚپنس، "یِم قٕصہٕ چھِ رٲژن منٛز گژھان، راتھ کیُتھ یِمے بہٕ۔ بہٕ دِمے درشُن ژےٚ، مُلاقات کرٕ بہٕ ژےٚ سۭتۍ۔" تہٕ یہِ ہسا روٗد انتظارس۔ یہِ ہسا چھُ بیدٲری منٛز، أہنٛدِس یادس منٛز پرٛاران تہٕ ٲخٕر گٔے أمِس نیٚنٛدٕر غٲلب، غفلتٕچ نیٚنٛدٕر، یعنی خیال ڈوٚلُس۔ کتھ چھِ آسان سمجھٕنۍ، یِم چھِ زٲوجہِ کتھٕ آسان۔ چھُنہٕ ییٚمہِ نیٚنٛدرِ ہٕنٛز کتھ ؤنِتھ کینٛہہ، یۄس زن أسۍ أچھ ٹُوِتھ پتہٕ نیٚنٛدٕر چھِ کران۔ نہ، خیال نِش ڈوٚل۔ میانہِ اعتبار چھُ جلال صٲب تی سمجھاوان تہٕ دپان، أمِس ہسا پیٚیہِ نیٚنٛدٕر۔ ییٚلہِ ہسا أمِس نیٚنٛدٕر پیٚیہِ تہٕ معشوق ہسا آو تہٕ یہِ ہسا وُچھُن مست نیٚنٛدرِ منٛز۔ أمِس ہسا کٔڑۍ ڈوٗنۍ، ترٛٲونس چندس، بیٚیہِ ترٛٲونس چِٹھۍ چندس منٛز تہٕ پانہٕ ووٚتھ تہٕ درٛاو معشوق۔ گوٚو۔ تہٕ ہُمۍ ہسا دِژ پانس لڑِ پھِرنا دیُتنا، کیٛاہ دیُتنا تہٕ گوٚو ہُشیار۔ اتہِ وُچھُن صُبح گوٚمُت، طلوع۔ گاش گوٚمُت، دوٚپُن، "نہ، آز تہِ آو نہٕ کینٛہہ، آز تہِ کٔرٕن وعدٕ خلٲفی۔ راتس پرٛارنوونس تہٕ آو نہٕ کینٛہہ۔" أتھۍ سۭتۍ دوٚپُن، "وۄنۍ مےٚ کیٛاہ چندس؟" چھٔنٛجرایہِ ہِش گٔیَس، اتہِ وُچھُن ڈوٗنۍ، بیٚیہِ کٔڑٕن چِٹھۍ۔ چِٹھۍ اوسُس معشوقن لیوٗکھمُت، دوٚپنس، "ژٕ چھُکھ وۄنۍ شُر، گِنٛد یِمن ڈوٗنٮ۪ن سۭتۍ۔ فی الحال چھُکھ نہٕ ژٕ وُنہِ دیٖدارس لایق گوٚمُت کینٛہہ۔ ژےٚ کِتھ کٔنۍ گٔیی میٲنِس یادس منٛز غفلت؟ ژٕ کِتھ کٔنۍ شۄنٛگُکھ؟ ژےٚ مےٚ ٹایم اوسُے تھوٚمُت، ژٕ کیٛازِ روٗدُکھ نہٕ بیدار فُل راتس؟ ژٕ کیٛازِ روٗدُکھ نہٕ میٲنِس انتظارس منٛز؟" یہِ چھُ جلال صٲب بیٚیِس جایہِ سمجھاوان، دپان، بیٛاکھ عاشق تہِ ہسا اوس، یہِ ہسا اوس أکِس معشوق سٕنٛدِس حُسنس فِدا گوٚمُت۔ واریاہ کالہٕ پٮ۪ٹھ ہسا اوس أمۍ سُنٛد دیوانہٕ گوٚمُت۔ پتہٕ ہسا سمکھیوس یہِ پنُن معشوق أکِس جایہِ۔ ووٚننس، دوٚپنس، "ژٕ کیٛازِ چھُکھ مےٚ آسان پتہٕ پتہٕ پھیران؟ دٔلیٖل کیٛاہ چھے ژےٚ؟" دوٚپنس، "کایناتس منٛز چھُنہٕ یُتھ حُسن کٲنٛسہِ یُس ژےٚ چھُے۔ پھیرے نہٕ پتہٕ پتہٕ، ادٕ کیٛاہ کرٕ بہٕ؟ مےٚ چھُنہٕ ژےٚ ورٲے کینٛہہ أتھی یِوان۔ ژٕ کۭژاہ خوٗبصوٗرت چھکھ۔" ہیٚتِن تعریٖف کرٕنۍ اہنٛدِ حُسنٕچ۔ جلال صٲب چھُ اَسہِ سمجھاوان، دپان، ییٚلہِ ہسا أمۍ پوٗرٕ ووٚنُس، کٔرِن تعریٖف تہٕ یہِ ؤژھٕس واپس، دوٚپنس، "یہِ چھُکھ ژٕ میون حُسن وُچھان؟ اگر میٲنۍ بیٚنہِ وُچھن، ژٕ گژھکھ ہارٹ فیلٕے۔ ژےٚ کیٛاہ بنی پتہٕ؟ ژٕ نیرِ، ژٕ وۄتھکھ نہٕ تھوٚدُے۔" دوٚپنس، "کتہِ چھُ؟" دوٚپنس، "ہُہ کیٛاہ یہِ ہُپٲرۍ پکان چھے۔" دپان، أمۍ عاشقن ہسا پھِر تُکُن گردن۔ یِم تُج چپاتھ تہٕ دِژنس دٲرِتھ بٕتھِس، تورٕ اوس نہٕ کِہیٖنۍ۔ دوٚپنس، "چپاتھ کیٛازِ لٲگِتھ؟" دوٚپنس، "اے ناکام عاشق، ژٕ چھُکھ کمزور عاشق ژکہِ۔" یِم چھِ تھزٕ کتھٕ، یِمن پٮ۪ٹھ گژھِ غور کرُن، یہِ کیٛاہ چھُ اَسہِ جلال صٲب سمجھاوان۔ دوٚپنس، ییٚلہِ ژٕ میون عاشق اوسُکھ، مےٚ اوسُکھ فدٲیی بنیومُت۔ ژےٚ زن یی اورٕ وۄنۍ خبر کیٛاہ تہِ میانہِ کھۄتہٕ حد گن تہِ، ساس گن تہِ دۄگنہٕ خوٗبصوٗرت۔ ژےٚ کیٛازِ پھِرییتھ تُکُن گردن؟ ژےٚ دوٚپُتھ، بہٕ چھُس چٲنِس عشقس منٛز۔ ژٕ اوسُکھ دم بران میانہِ حُسنٕکۍ۔ بہٕ چھُس فنا گوٚمُت چٲنِس عشقس منٛز۔ مےٚ چھُنہٕ ژےٚ ورٲے قرارٕے یِوان۔ وۄنۍ کیٛازِ پھِرِتھ گردن ہُکُن؟ لہذا کٔرِتھ ژٕ چھُکھ نہٕ وُنہِ پۄختیومُت کینٛہہ۔ گژھ گۄڈٕنٮ۪تھ، گژھ پۄختہٕ گۄڈٕنٮ۪تھ ہیٚچھ عاشقی ہٕنٛدۍ روٗل کیٛاہ چھِ آسان، عاشقی کتھ چیٖزس چھِ ونان۔ پتہٕ یہِ عشقہٕ کِس بازرس منٛز۔ بہرحال، یہِ چھُ پاگل پن حظ، پاگل پن۔ چھِنہٕ حظ وَنان، یہِ ووٚن مےٚ تۄہہِ أکِس ویٖڈیوَس منٛز، پاگل چھُ لفظ بِذٲتی، پا گوٚو حٲصِل کَرُن، گل گٔے کَتھ۔ مگر چھِ یِم بظٲہِر پاگلٕے آسان، یِم زَن اللہ تعالیٰ سُنٛد دیوانہٕ چھِ آسان۔ تَوَے چھُنہٕ مجذوٗبَس کانٛہہ قانوٗنٕے لَگان۔ یُس حظ مجذوٗب آسہِ، یُس دیوانہٕ آسہِ گوٚمُت تُہٕنٛدِس عشقَس منٛز، یِم چھِ پاگلٕے آسان۔ تہٕ تقریٖباً تقریٖباً یُس تہِ کانٛہہ عاشق چھُ آسان، یہِ چھُ آسان پاگلٕے۔ تہٕ أمِس، یہِ چھُ بدل پٲٹھۍ وَنان، تِکیٛازِ تِم ما ماننَسٕے لُکھ۔ قسم وحدہ لا شریٖک سُنٛد، اگر کٲنٛسہِ پیغمبرس تہِ مونُکھٕے، تہٕ میانیو یارو، میانیو رفیٖقو، میانیو شفیٖقو، غور ٲسِو کران پننہِ جایہِ۔ کس پیغمبرس اوٚن دُنیا والیو ایمان؟ سُہ کیُتھ؟ حضرت نوحس ووٚن سا کٲنٛسہِ، زنانہِ تہِ تہٕ نیٚچوۍ تہِ؟ حضرت عیسیٰ ہس کیٛاہ دِتۍ ٲسۍ؟ کِلۍ۔ ٹٲٹھِس نبیَس صلی اللہ علیہ وسلمس کیٛاہ دیُت مکہ کیو لُکو؟ کنہِ، کترِ، پامہٕ۔ طائفہٕ کیو لُکو خوٗنِ مُقدس، پایے نازنیٖنن۔ تۄہہِ چھُو نہٕ اَتہِ کِہیٖنۍ فِکرِ تران، کیٛاہ دیُت اہلِ بیت خاندانس تِمو مُسلمانو؟ کٲفرو کٔر نبیَس پرورش، یعنی زاو کٲفِر خاندانس منٛز ٹوٹھ نبی صلی اللہ علیہ وسلم۔ تِمو کٔرٕس پرورش، ابو طالبن، عبدالمطلبن، تِم ٲسۍ کٲفرٕے یوت۔ وۄنۍ وژھ ہا پتہٕ بیٖرس ییٚتٮ۪تھ اندر، مگر ناراضگی چھِم گژھان، نتہٕ ونہٕ ہا بہٕ کُس چھُ کیٛاہ۔ مگر مُسلمانو کیٛاہ دیُت پتہٕ تِمن؟ کربلا کِس مٲدانس منٛز کتھ؟ پزرس، قۄدرتُک قانوٗن اوس یژھان حسین کرُن یتھ دُنیاہس پٮ۪ٹھ نافذ۔ بیٚیہِ کیٛاہ اوس تٔمِس نِش؟ قۄدرتُک قانوٗن کس نِش چھُ؟ جلال الدین روٗمیَس نِش، شیخ العالمس نِش، للہِ نِش۔ تی اوس حسینس نِش تہِ، تی اوس حسین ونان۔ باقٕے ییٚلہِ لُکن شک چھُ، کتھٕے چھنہٕ وۄنۍ لُکن فِکرِ تران، اما دٔلیٖل کیٛاہ ٲس، کیٛاہ اوس حضرت حسین ونان، کیٛاہ اوس تٔمِس بابہٕ صٲبن ووٚنمُت، کیٛاہ چھِ حقیٖقت، کیٛاہ چھُ مولایہِ کائنات فرماوان پننٮ۪ن قولن منٛز، کتھ پٮ۪ٹھ آو أمِس وننہٕ انا من کنت مولا فہذا علی مولا؟ اگر یہِ مولا آو أمِس درجہِ دِنہٕ، یہِ کتھ آو أمِس دِنہٕ؟ غور گژھِ نا کرُن؟ أمۍ سٕنٛدۍ قول گژھن پرٕنۍ، تتہِ تروٕ فِکرِ۔ پٔرِو أمۍ سُنٛد قول، یہِ چھُ لیکھان، دپان چھُ دُنیاہُک ہر کانٛہہ سسٹم ژھُن پھٕڑٲیِتھ، یُس تہِ انسانو بنوو، مگر دِل مہٕ پھٕڑاو کینٛہہ، سُہ چھُے ذوالجلالن بنوومُت۔ تی اوس حضرت حسین ونان، تی ٲسۍ اہلِ بیت خاندان ونان، دپان ٲسۍ، دِل رٔچھِو دِل، دِلن کٔرِو رٲچھ، احساس کٔرِو پانس منٛز پٲدٕ، یہِ چھِ اللہ تعالیٰ سٕنٛز مخلوق، اتھ پٮ۪ٹھ کٔرِو رحم۔ ییٚتہِ چھُو ہر کٲنٛسہِ حق ہیوٗے زِندٕ روزنُک۔ سُہ عربُک چھا، عجمُک چھا، یمنُک چھا، کتیُک چھا، کیٛاہ چھُ، کرٛہُن چھا، سفید چھا، تہِ ٲسۍ نہٕ تِم مانان کینٛہہ۔ مگر مکہ کٮ۪ن رویسن گوٚو نہٕ تہِ برداشت کینٛہہ۔ بہرحال، اگر وۄنۍ بہٕ تُکُن گژھٕ تہٕ یِم چھِ سمجھان چھِ کتھٕ، غور گژھِ یِمن پٮ۪ٹھ کرُن۔ تِمن منٛز ٲس قۄدرت، ٲس حضرت حسین علیہ السلامس منٛز۔ سۄے قۄدرت اوس سُہ یژھان لُکن باوٕنۍ، مگر دیُتہس نہٕ وننہٕ کینٛہہ۔ توے ووٚن مےٚ، کس پٔزیرِس دیُتُکھ از تام وننہٕ؟ ییٚتہِ وننہٕ بِچٲرۍ یِم پاگل چھِنہٕ، ادٕ کیٛاہ چھِ؟ پتہٕ چھِ یِم پاگل پنٕے کران، تِکیٛازِ یِمن چھُ آسان پَیی سون مانی نہٕ کانٛہہ۔ پتہٕ چھِ یِم بِچٲرۍ پھِرٕ تھُر ونان، گڑس چھِ کنہِ تُلان، گڑس چھِ لٮ۪کہٕ کڑان، گڑس چھِ کیٛاہ تام کران، فنٲیی فقیٖر حظ۔ وۄنۍ اگر یہِ کٲنٛسہِ ووٚنمُت چھُ، تٔمۍ ووٚن پھِرٕ تھُر۔ جلال صٲبن چھےٚ مثنوی کینٛہہ اوپن ؤنمٕژ؟ تیٚلہِ ہیٚکہِ نا شُرۍ تہِ سمجھِتھ، اگر أمۍ یہِ اوپن آسہِ ہے ووٚنمُت۔ أمۍ تہِ چھُ یہِ پھِرٕ تھُرے ووٚنمُت، سٲرٕے مثنوی۔ یہِ چھِ تٔمۍ سٕے یِوان سمجھ، ییٚمِس اللہ تعالیٰ سُنٛد محبت آسہِ اندر، اللہ تعالیٰ سُنٛد نوٗر آسہِ اندر ژومُت کم زیادٕ قلبس منٛز، تٔمۍ سٕے یی مثنوی سمجھ جلال صٲب کیٛاہ چھُ لیکھان۔ باقٕے ییٚلہِ لُکن شک چھُ، تیٚلہِ چھُ مارکیٹس منٛز مثنوی پٔرِتھ لُکھ، تتہِ کیٛاہ پرن؟ یہِ گژھِ أنٛدرٕ آسُن سُہ جانان ہُشیار گوٚمُت، یُس مثنوی پرِ، ییٚمِس یہِ سمجھ یی کِنہٕ یہِ چھِ ہنٛگہٕ تہٕ منٛگَے مثنوی۔ یہِ چھِ سدا ہست قرآن در زبانِ پہلوی۔ یہِ چھُ قرآنِ عظیٖم ؤنِتھ فارسی زبٲنۍ منٛز۔ بہتریٖن تفسیٖر قرآنِ عظیٖمٕچ۔ مثنوی پاک یا کلامِ نُنٛدٕ لال، سٲنِس نُنٛدٕ ریشہِ سُنٛد کلام۔ یہِ چھِ تفسیٖر بہتریٖن قرآنِ عظیٖمٕچ ؤنِتھ۔ تہٕ چلو، سلامت روٗزِو، اللہ تعالیٰ تھٲینو سلامت۔ تہٕ مےٚ دوٚپ، پننہِ نٮ۪مازِ پٮ۪ٹھ، پنٕنۍ نٮ۪ماز ہا چھو میانیو دوستو یِہوٚے کہِ چاہت، محبت، دُنیہُک محبت ہٹٲیِو، محبت کٔرِو کُنہِ سٕے ذاتس سۭتۍ، ذاتِ پاکہِ حضرتِ اللہ جل شانہ، تٔمِس ورٲے چھُو نہٕ کِہیٖنۍ۔ کُنیر چھُو تی، تی ہیٚچھنٲے أسۍ پیغمبرو، یہِ ہیٚچھنٲے أسۍ ٹٲٹھۍ نبیَن صلی اللہ علیہ وسلمن، تٔمی ووٚن، دوٚپُن، خۄدایَس مٔنٛگِو، سُے یوت چھُو، تٔمِس ورٲے چھُو نہٕ کِہیٖنۍ۔ یِہوٚے قانوٗن کوٚر تٔمۍ نافذ۔ یی ہیٚچھنٲیِن أسۍ۔ بہرحال، پٔتۍ کِنۍ بنوو پتہٕ نفس پرستو بدل شرکٕکۍ اڈٕ، بت پرستی ہٕنٛدۍ اڈٕ۔ یِم ونان شرک مہٕ کٔرِو، قسم وحدہ لا شریک سُنٛد، تِم تہِ شرکہِ منٛزٕے مبتلا۔ یعنی ذوالجلال فکری توٚرُکھ، یہِ گژھِ نہٕ فکرِ ترُن ذوالجلال سُنٛد، ذوالجلالی چھِ کِتھ کٔنۍ۔ یہِ 70 ماجن برابر رحیٖم چھُ، چھُ کِتھ کٲٹھۍ؟ چھُ کِتھ کٲٹھۍ أمۍ سُنٛد، لبہٕ ہون کِتھ کٔنۍ یہِ۔ تَمہِ خٲطرٕ چھِ تیٚلہِ مثنوی پَرٕنۍ۔ تَمہِ خٲطرٕ چھُ نُندٕ لال پَرُن، لال پَرٕنۍ۔ باقٕے یہِ تۄہہِ میانٮ۪ن دوستن اورٕ شک چھُو، ٹایم چھُو ضایع گژھان۔ ٹایم مہ کٔرِو ضایع۔ کانٛہہ کٲمِل رہبر وٕچھُن کُنہِ جایہِ، تٔمِس تَہنٛدِس دامنَس کٔرِو تھپھ۔ سُہ یی پَتہٕ وَنہِ، ییٚلہِ کٲمِل گژھِ آسُن۔ تہٕ اِنشاء اللہ الرحمن سُہ چھُ واتناوان پَتہٕ برابر خۄدایہِ ذوالجلال سٕنٛدِ فضلہٕ سۭتۍ توٚتَتھ، یوٚتَتھ واتنُک وعدٕ چھُ۔ ییٚتٮ۪تھ الست بربکم گژھان چھُ۔ ییٚتٮ۪تھ قۄدرتٕچ گوٗنٛج چھِ اِنسانَس ہیٚرٕ بۄنہٕ گرٛزان تہٕ اِنسان چھُ بوزان تہٕ گوٚو الست بربکم قالوا بلیٰ۔ یہِ چھُ جلال صٲبُن مثنوی پاکَس منٛز ووٚنمُت۔ تہٕ ٲخرس پٮ۪ٹھ جلال الدین رومی رحمتہ اللہ علیہ سُنٛد یہِ قول، جلال صٲب چھِ لیکھان، دَپان، 99% لُکھ چھِ أتی فیل، ییٚتہِ تِم وَنان چھِ، دَپان، بہٕ کَرٕ ہا یہِ کٲم، خبر ہُم دُنیہٕکۍ لُکھ کیٛاہ وَنن۔ ڈر تہٕ شک ہسا چھُ چٲنِس روحس تیزاب۔ یِمو دۄیو چیٖزو منٛز نیر نٮ۪بر، کینٛہہ لگی نہٕ پَے، اگر اتھ منٛز روٗدُکھ روح کیٛاہ گوٚو۔ لہذا ژھٕن ڈر تہِ ترٲیِتھ، شک تہِ ژھٕن ترٲیِتھ۔ تہٕ لُکہٕ ہٕنٛدٮ۪ن مہ کھوژ۔ صرف کھوژ ذاتِ پاکہِ حضرتِ اللہ جل شانہس۔ تٔتھۍ یوت کھوژ، دپ، سُہ گوٚژھُم نہٕ کُنہِ جایہِ ناراض گژھُن۔ تِتھۍ قدم تراو، قدم پھۄکھ دی دی گژھِ قدم تراوُن، امہِ موٗجوٗب کہِ وٕچھُن گژھِ، یُس بہٕ قدم تُلہٕ، اما مےٚ ما گژھِ پنُن محبوب ناراض، مےٚ ما گژھِ پنُن ذوالجلال ناراض۔ بس سُہ رنٛزناوُن، باقٕے چھُنہٕ ژےٚ، اے دوستہٕ، دُنیہٕکۍ لُکھ ژےٚ کٔرتنے کینٛہہ ریسپیکٹ یا متہٕ کٔرتنے، ژےٚ چھے نہٕ ضروٗرت کینٛہہ۔ ییٚلہِ ژےٚ عزت دِنس پٮ۪ٹھ ذوالجلال یی، تیُتھ عزت کری عطا پتہٕ یُس نہ سوروُن چھُ، یُس الحاج بن منصوٗرس کوٚرُن، امام غزالیس کوٚرُن، یوٚدوَے تٔمِس لُکو حُکمِ کُفر تہِ دِتۍ۔ تہٕ امام غزالی چھا وٕنکٮ۪ن عاشقن نِش کِنہٕ بدل کانٛہہ، کِنہٕ تِم چھِ یِمو حُکمِ کُفر دِتِس؟ الحاج بن منصوٗرٕے چھا اَسہِ نِش کِنہٕ بدل کانٛہہ چھُ ییٚمِس حُکمِ کُفر آو دِنہٕ؟ الحاج بن منصوٗرس۔ سر محمد اقبالٕے چھا کِنہٕ بدل کانٛہہ چھُ؟ نُندٕ لالٕے چھا کِنہٕ بدل کانٛہہ چھُ؟ یِم تہِ کانٛہہ اللہ تعالیٰ ہٕنٛدۍ عاشق چھِ، یِمن پیوٚو حُکمِ کُفرٕے یوت کھیٚنۍ۔ یِمن ٲسۍ لُکھ خلافٕے یوت، اَسہِ پیغمبرن خلاف ٲسۍ تہِ، یِمن گژھِ نہٕ خلاف۔ جلال صٲبس گٔے نہ خلاف لُکھ۔ دوٚپُس نہ دٮ۪ماغ ہسا ڈوٚلُس۔ یِتھِس پاک عاشقس، اللہ تعالیٰ سٕنٛدِس یِتھِس شیرس۔ ماشاء اللہ، جلال الدین رومی رحمتہ اللہ علیہ، پروردگارو۔ لرزان چھُ اِنسان أمۍ سٕنٛز مثنوی وٕچھِتھ۔ بشنو از نی چون حکایت می‌کند، از جدایی ہا شکایت می‌کند۔ بوز بنسری کیٛاہ فریاد چھِ تَمہِ جنگلُک کران، ییٚتہِ یہِ ژھیٚنِتھ آیہِ۔ دَپان، بہٕ گژھٕ ہا بیٚیہِ تَتھ جنگلَس منٛز واپس۔ اَوَے ہسا چھُ یہِ وَدان آسان، ییٚلہِ اَتھ کانٛہہ پھۄکھ چھُ دِوان۔ یہِ ہسا چھُ آسان انتظارس۔ تِتھَے کٔنۍ چھُ روح اَتھ پُکارِ منٛز انتظارس کہِ بہٕ گژھٕ ہا واپس تَتھ پنٛنِس گرس منٛز، ییٚتہِ بہٕ آمُت چھُس۔ سدا سلامت روٗزِو۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ فی امان۔